السلام علیکم ورحمۃ اللہ۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ الحمد للہ الذی وحدہ۔ الصلاة والسلام علی من لا نبی بعدہ۔ اما بعد۔ درس چھُ اَسہِ کتاب الرقاق من صحیح البخاری اور شرح چھُ چلان شیخ محمد بن صالح العثیمین رحمہ اللہ سُنٛد۔ أسۍ وٲتۍ ثم قال البخاری، اَمہِ پتہٕ ہسا چھُ امام بخاری رحمہ اللہ اَنان، اور یہِ چھُ صحیح بخاری منٛز کتاب رقاقس 39ہِم باب، اور 39مِس بابس چھُ امام بخاری صٲب ناو تھاوان باب قول النبی۔ یہِ ہسا چھُ رسول اللہ صلی اللہ علیہ وسلم سُنٛد فرمان، بعثت انا، بہٕ ہسا آوُس مبعوث کرنہٕ، والساعة، بیٚیہِ قیامت، کہاتین، اَمہِ پتہٕ ہووُکھ اِشارٕ۔ اور اِشارٕ چھُکھ ہوومُت کِتھ پٲٹھۍ؟ ییٚتہِ چھِ أسۍ وَنان سبابہ، چھِنہ وَنان؟ ییٚمہِ سۭتۍ چھِنہ أسۍ کَران؟ اور یہِ گٔے منٛزباگٕچ أنٛگٕج، یِمو دۄیو سۭتۍ، شہادت چہِ أنٛگجہِ سۭتۍ تہٕ کیٛاہ چھِ أسۍ وَنان، یَتھ أسۍ وَنان چھِ وسطیٰ تہٕ سبابہ۔ وسطیٰ تہٕ سبابہ دۄیو أنٛگجو سۭتۍ ہوو اِشارٕ۔ بہٕ تہٕ قیامت آیہِ مبعوث، یعنی بہٕ آوُس مبعوث کرنہٕ، بیٚیہِ قیامت چھِ یِتھ پٲٹھۍ۔ وۄنۍ کَرِ اَتھ ابن عثیمین صٲب گۄڈٕ بابس شرح۔ کیٛاہ کہِ وما امر الساعة الا کلمح البصر او هو اقرب ان اللہ علی کل شیء قدیر۔ یہِ چھِ سورہ نحلٕچ آیت نمبر 77۔ اللہ تعالیٰ فرمان، وما امر الساعة، یُس یہِ قیامتُک معاملہٕ چھُ، الا کلمح البصر، یہِ چھُ صرف، جس کو ہم کہتے ہیں، اَتھ ہٮ۪کو نہٕ کٲشُر کٔرِتھ، کٲشُر چھِ أسۍ وَنان عام طور، اَتھ گژھِ بہتریٖن چھِ اَتھ گژھان ترجمہٕ اردوَس منٛزٕے، پلک جھپکنا۔ کٲشِر پٲٹھۍ چھِ وَنان أچھ ٹِٹوٲر۔ قیامت آسہِ أچھ ٹِٹوٲرِس برابر، بلکہِ او هو اقرب، اَمہِ کھۄتہٕ۔ أچھ ٹِٹوٲر کرنَس کوٗتاہ کال لگان آسہِ؟ اِنسان چھِنہ کینٛہہ پٲٹھۍ وَٹان أچھ، یہِ گژھان چھِ اِنسانَس فطری طور، اَمہِ کھۄتہٕ تہِ چھِ قریٖب قیامت۔ ان اللہ علی کل شیء قدیر، یقیناً اللہ تعالیٰ چھُ پرٛٮ۪تھ کُنہِ چیٖزَس پٮ۪ٹھ قدرت تھاوَن وول۔ قولہ، یعنی امام بخاری صٲبُن یہِ وَنُن، باب گنٛڈُن، باب قول النبی صلی اللہ علیہ وسلم، بعثت انا والساعة۔ وۄنۍ کَرِ ییٚتٮ۪تھ گرٛیمَٹِکَل اینَلِسِس ییٚتٮ۪تھ شیخ۔ أسۍ ترٛاوو یہِ یَلَے حِصہٕ، تِکیٛازِ یہِ چھُ گرٛیمَرَس سۭتۍ تھاوان تعلُق۔ مثال، یہِ چھُ وَنان اَتٮ۪تھ ہسا چھُ معطوف علی التاء، بعثتَس منٛز یُس تا متصل چھُ، اگر ہسا تَتھ منٛز ضمیٖر آسہِ، فاصل آسہِ تِمَن دۄن درمیان، معطوفَس تہٕ یَتھ درمیان، تیٚلہِ چھُ آسان یہِ منصوٗب۔ پَتہٕ چھُ امام مالک سُنٛد یُس زَن الفیہ چھُ، تَمہِ سۭتۍ کَران استشہاد۔ اَسہِ چھُنہٕ یہِ اِمپاٹَنٛٹ کینٛہہ، اَسہِ چھُ اِمپاٹَنٛٹ کہِ حدیٖث سۭتۍ کیٛاہ چھُ مفہوٗم۔ اما قولہ، یعنی یُس یہِ فرموو نا نبی رحمت صلی اللہ علیہ وسلمو، بعثت انا والساعة، یہِ ساعہ کیٛاہ گٔے؟ ساعہ چھِ اصلی وَنان گھڑی أسۍ۔ ساعہ گٔے ٹایم، یُس ٹایمُک معنی دی۔ فالمراد بها ساعة القیامة، ییٚتٮ۪ن کیٛاہ چھُ معنی؟ قیامتٕچ گھڑی۔ وسمیت ساعة، دَپان اَتھ کیٛاہ چھِ وَنان ساعہ؟ لأنه لا ساعة اعظم منها، تِکیٛازِ اَمہِ کھۄتہٕ خطرناک گھڑی آسہِ نہٕ۔ چھُنہ میٛانہِ خٲطرٕ سۄ خطرناک گھڑی، اَمہِ کھۄتہٕ تہِ خطرناک تہٕ عظیٖم گھڑی آسہِ نہٕ۔ ولہذا جاءت بال، تَوَے چھُ اَتھ منٛز آمُت الف لام۔ اور اَسہِ چھُ پوٚرمُت الف لامَس چھِ واریاہ قٕسٕم۔ ییٚتٮ۪ن کَرِ شیخ ذِکِر، دَپان یہِ ہسا چھُ، یُس یہِ الف لام چھُ، الدالة علی العہد الذہنی۔ یہِ کُس الف لام چھُ؟ یہِ چھا الف لام عہد حضوٗری؟ یہِ چھا الف لام عہد ذِکری؟ کِنہٕ یہِ چھُ الف لام عہد ذہنی؟ یِم چھِ الگ الگ الف لام آسان۔ کیٛاہ آوا سمجھ؟ ذہنی مطلب کیٛاہ گوٚو؟ مطلب گوٚو، یہِ چھُنہٕ ییٚتٮ۪تھ ژےٚ برونٛٹھ کَنہِ کینٛہہ۔ یہِ چھُے ژےٚ دٮ۪ماغَس منٛز، ژےٚ تہِ چھُے دٮ۪ماغَس منٛز چَلان کَتھ کَمِچ چھِ چَلان۔ اَسہِ تہِ چھُ دٮ۪ماغَس منٛز چَلان کَتھ کَمِچ۔ اور پانَے چھُ یِوان معنی سمجھ قیامت کیٛاہ چھُ۔ تَتھ چھِ أسۍ وَنان الف لام عہد الذہنی، یُس چٲنِس ذہنَس منٛز آسہِ۔ تی چھِ وَنان المفہوم لکل احد۔ ٹھیٖک، مفہوٗم کیٛاہ چھُ؟ پرٛٮ۪تھ أکِس خٲطرٕ۔ لأنها لیست معہودا ذکریہ، یہِ چھُنہٕ ییٚتہِ الف لام عہد ذکری، ولا معہودا حضوریہ، نہ چھِ یہِ الف لام عہد حضوٗری، بل ہی معہود ذہنی، بلکہِ یہِ کیٛاہ چھُ؟ ذہنی۔ متقررة فی اذہان کل، یہِ چھُ پرٛٮ۪تھ أکۍ سٕنٛدِس ذہنَس منٛز۔ یہِ چھُ، ییٚلہِ أسۍ وَنو نا الساعة، پَتہٕ چھِ أسۍ وَنان قیامت، قیامت کیٛاہ گوٚو مطلب؟ یہِ آو سارنٕے دٮ۪ماغَس منٛز قیامت کَتھ چھِ أسۍ وَنان۔ فہی اعظم شیء یمر علی الانسان، یہِ آسہِ اِنسانَس یِم تٔمِس چیٖز گُزران نا زِندگی منٛز، ساروی کھۄتہٕ خطرناک تہٕ عظیٖم تریٖن معاملہٕ آسٮ۪س قیامتُک۔ ییٚتہِ چھِنہ کٲشِر پٲٹھۍ تہِ أسۍ وَنان، قیامتِ کُبریٰ کوٚرُکھ، قیامت کٔرٕکھ اَسہِ، چھِنہ وَنان؟ یی۔ وقولہ، یِتھَے پٲٹھۍ اللہ تعالیٰ سُنٛد یہِ وَنُن، وما امر الساعة، یُس یہِ قیامتُک معاملہٕ چھُ، الا کلمح البصر، یہِ ہسا آسہِ أچھ ٹِٹوٲر، پلک جھپکنا، او ہو اقرب، یا اَمہِ کھۄتہٕ تہِ نزدیٖک۔ امر الساعة ای شأنها، مُراد چھِ اَمہِ سۭتۍ شأن، یعنی ای قیامها۔ یہِ کِتھ پٲٹھۍ گژھِ قٲیِم؟ اَتھ کوٗتاہ کال لَگان أچھ ٹِٹور کَرنَس؟ اَمہِ کھۄتہٕ کَم ٹایم لَگہِ قیامت گژھنَس۔ کیٛازِکہِ اَسہِ چھَنہ پَتہ قیامتَس چھُ بیٛاکھ ناو، یعنی قیامت یۄس چھِ، یہِ چھِ بغتتاً، یہِ چھِ اچانک۔ اور تِم حدیث تہِ چھِنہ اَسہِ برونٛٹھ کَنہِ، نفرَن آسہِ پَلو تھان کھوٗلمُت، یہِ آسہِ خریٖدارَس ہاوان، وُنہِ آسہِ تھان وَٹنَے تہٕ نفر آسہِ گوٚمُت دۄد اَننہِ، گٲو چاونہِ، اوٗنٹ چاونہِ، اَمہِ پَتہٕ آسہِ وُنہِ دۄدٕ بالٹیٖن ہٮ۪تھ واپَس پَکنَے تہٕ قیامت یی، اتنی جلدی آ جائے گی۔ الا کلمح البصر، لمح البصر، دَپان یضرب بہ المثل فی السرعۃ۔ یہِ کَمہِ خٲطرٕ چھِ گژھان استعمال؟ ییٚلہِ أسۍ وَنان چھِ نا پلک جھپکنا، مطلب جلدی کے لیے۔ ہے، ییٚلہِ سلیمان علیہ السلامن ووٚن نا پننٮ۪ن ہُمن سٲتھین، دوٚپنکھ، "کُس سا اَنہِ ہُمِس ملکہ سبا سُنٛد تخت؟" أکۍ ووٚن نا یی، دوٚپنس، "بہٕ حض اَنہٕ، آپ اپنی جگہ سے ہٹے بھی نہیں ہوں گے۔" بیٚیہِ ووٚن، "بہٕ اَنہٕ پلک جھپکنے کے طور پر۔" وۄنۍ آسہِ تۄہہِ أچھ ٹِٹور تہِ کرنَے، مےٚ آسہِ ووٚنمُت۔ او ہو اقرب، بل ہو اقرب من لمح، بلکہِ یہِ چھُ اَمہِ کھۄتہٕ، أچھ ٹِٹوارِ کھۄتہٕ تہِ نزدیٖک یہِ قیامت۔ لأن الذی یأمر بها من یقول للشیء کن، کیٛازِکہِ رب العالمین چھُ آسان وَنُن کن فیکون، تَتہِ چھُ گژھان سُہ۔ من حین ما تستکمل النون فی کن و اذا الشیء قد کان۔ یہِ پٲٹھۍ اللہ تعالیٰ چھُ اَتھ منٛز کران کُنَس منٛز استعمال، تو جو بھی چیز ہے وہ بن جاتی ہے اور جو بھی چیز جس کا حکم ہے وہ ہو جاتا ہے۔ وہذا لیس شأن الساعة وحدها، یہِ چھُنہٕ صرف قیامتسٕے یوت، رب العالمین چھُ پرٛٮ۪تھ کانٛہہ امر یُس چھُنہ، سُہ چھُ وَنان تَتھ کُن، تَتھ چھُ گژھان فیکُن۔ بل کل امر من امور اللہ، بلکہِ تمام معاملات چھُ ربس اور سُہ گژھِ کُن فیکُن سۭتۍ۔ قال اللہ تعالیٰ، رب وَنان بیٚیہِ جایہِ، وما امرنا الا واحدة۔ یہِ چھُنہٕ سون أکسٕے معاملہٕ کینٛہہ۔ تُہۍ ؤنِو شاید گژھِ قیامتس منٛزٕے یوت آسہِ سون یہِ امر، یہِ چھُ پرٛٮ۪تھ کُنہِ معاملس منٛز۔ کلمح البصر، پلک جھپکنا ہوگا۔ ثم قال تعالیٰ، یِتھے پٲٹھۍ رب وَنان، ان اللہ علی کل شیء قدیر۔ اللہ تعالیٰ چھُ ذرس ذرس پٮ۪ٹھ۔ یا أسۍ چھِنہ قرآنِ مجیٖد منٛز پران یہِ، انہم یرونہ بعیدا، تِم چھِ تَتھ وٕچھان دوٗر قیامتس، مگر ونراہ قریبا، مگر أسۍ چھِ تَتھ نزدیٖک وٕچھان۔ یعنی اَتھ چھُ بیٛاکھ معنی علماء لیکھان، دَپان اَمیُک معنی گوٚو اللہ تعالیٰ ہَس نزدیٖک چھُ قیامت تیٖژ نزدیٖک تۄہہِ، یوٗتاہ پلک جھپکنے کی، بلکہ اس سے بھی قریب ہے۔ تُہۍ چھِو دوٗر وٕچھان تَتھ۔ قیام الساعة الذی یکون کلمح البصر او ہو اقرب۔ قیامتُک قٲیِم گژھُن پلک جھپکنے یا اس سے بھی قریب ہے۔ ثم قال البخاری، اَمہِ پتہٕ چھُ وَنان امام بخاری رحمہ اللہ، اور یہِ چھُ تۄہہِ صحیح بخاری، اوٚتام ٲس یہِ بابس وضاحت، حدیث اوس نہٕ یہِ، وۄنۍ چھُ حدیث۔ یہِ آسہِ تۄہہِ صحیح بخاری منٛز چھُ یہِ حدیث نمبر 6503۔ حدثنا سعید بن ابی مریم، حدثنا ابو غسان، حدثنا ابو حازم عن سہل، یہِ چھُ سہل بن سعد الساعدی رضی اللہ عنہ۔ قال، قال رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ فرموو نبی رحمت صلی اللہ علیہ وسلمو؟ بعثت انا والساعة ہکذا۔ ہُہ اوس اوٚتام باب، یہِ چھُ وۄنۍ حدیث۔ دَپان نبی فرموو صلی اللہ علیہ وسلم، میون مبعوث گژھُن، میون پیغمبر بنُن، بیٚیہِ قیامت یِنۍ، ہکذا۔ ہکذا چھِ لگان اِشارٕ خٲطرٕ۔ ویشیر باصبعیہ، دۄیو انگُشتہٕ مُبارکو سۭتۍ ہووُکھ اِشارٕ، فیمدہما، تِم رلٲوِکھ یِتھ پٲٹھۍ۔ یَتھ چھِ أسۍ وَنان سبابہ، یَتھ چھِ أسۍ وَنان وسطیٰ۔ سبابہ تہٕ وسطیٰ رلٲوِکھ یِتھ پٲٹھۍ۔ اَتھ چھُ بیٛاکھ اَکھ معنی، ذرا ؤنِو۔ یِتھ پٲٹھۍ کیٛازِ ہوو اِشارٕ رسول اکرم صلی اللہ علیہ وسلم؟ یَتھ دۄن درمیان چھِ قیامت، یہِ آو، یہِ چھُ ظٲہِر معنی اَسہِ پَتہ۔ بیٛاکھ اَکھ اَہم نۄقطہٕ درٛاے منٛز، اَہم عقیٖدٕ درٛاے منٛز، یہِ اِشارٕ کرنہٕ سۭتۍ۔ کہِ رسول اللہ صلی اللہ علیہ وسلمس پتہٕ یی نہٕ کٕہٕنۍ تہِ نبی۔ نبی علیہ الصلوۃ والسلام چھُ خاتم النبیین۔ کِتھ پٲٹھۍ؟ یہِ گوٚو پیغمبر صٲب، یہِ گٔے قیامت۔ بیچ میں کوئی فاصلہ ہے؟ نہیں ہے نا، تو کوئی نبی نہیں آئے گا۔ یہِ چھُ ختمِ نبوتس پٮ۪ٹھ بٔڑ بارٕ دٔلیٖل۔ قولہ، یعنی پیغمبر صٲبُن یہِ وَنُن، ہاتین، اِشارٕ ہووُکھ نا، یعنی مقرنتین، یِم چھِنہ اِکوَٹہٕ اِکوَٹہٕ دۄشوَے۔ لأن الرسول آخر الانبیاء، یِم چھُ گۄڈٕنیُکُے نۄقطہٕ یِہوٚے کوٚڑمُت۔ رسول اللہ صلی اللہ علیہ وسلم کیٛاہ چھُ؟ خاتم النبی، آخر النبی۔ وقد خطب الناس ذات یوم، دَپان اَکہِ دۄہ دیُت نبی رحمت صلی اللہ علیہ وسلم خطبہٕ۔ یہِ چھُ سُے حدیث، یَتھ حدیث منٛز نا سُہ قیامتٕکۍ سٲری احوال کٔرِکھ بیان۔ والشمس علی رؤوس النخل، اور آفتاب چھُ وۄنۍ ہیوٚتمُت کُکُن نیرُن، یعنی لوسنَس کُن وۄنۍ۔ فقال، أتھۍ سۭتۍ ووٚنُکھ، انہ لم یبق فی دنیاکم الا کما بقی فی ہذا الیوم۔ تُہنٛدِس دُنیاہَس منٛز چھُ یُتُے، یوٗتاہ وٕنکیٚنَس ییٚمہِ دُہُک چھُ باقٕے۔ مطلب، صحابو وٕچھ، یِم ٲسۍ نا آفتابَس کُن وٕچھان۔ اَمہِ پَتہٕ وٕچھُکھ، یہِ آفتاب ہیوٚت نہ لوسُن کِنہٕ کِہیٖنۍ۔ آفتابَس چھُ کَم ٹایم وۄنۍ لوسنَس۔ پیغمبر صٲبو دِژ اَمے سۭتۍ مِثال۔ دوٚپُکھ، یوٗتاہ تۄہہِ دۄہ گُزریو نا، یُتُے مۄکلیو یہِ۔ وۄنۍ یوٗتاہ چھُ نا آفتاب لوسنَس تام، یُتُے چھُ تۄہہِ زِندگی وۄنۍ۔ یا یِژٕے چھِ قیامت وۄنۍ۔ یا قیامت کۭژاہ نزدیٖک چھِ۔ وَإِذَا كَانَ الْيَوْمُ يَوْمَ الصَّافِرَةِ فَمَعْنَاهُ أَنَّ الَّذِي مَضَىٰ مُدَّةً طَوِيلَةً۔ یعنی یُس پَتھ کُن درٛاو، سۄ درٛایہِ مُدَّتُ طویلہ۔ اچھا، وۄنۍ چھُ اَکھ مسلہٕ اَسہِ۔ شیخ کران اَتٮ۪ن ذِکِر، دَپان أڑۍ وَنان چھِ مثال کے طور پہ، ہے، وٕنکیٚنَس گٔے پیغمبر صٲبَس تہِ 1450 ؤری درٛامتِس۔ یَپٲرۍ یی قیامتَس اِشارٕ ہاو یِتھ پٲٹھۍ، یہِ یوٗتاہ نزدیٖک، یَپٲرۍ آو وَنان کلمح البصر۔ تیٚلہِ کیٛاہ مطلب چھُ یہِ؟ تی وَنان۔ دَپان، خصوصاً وأننا نحن الآن في القرن ال15 من الهجرة۔ أسۍ چھِ وٕنکیٚنَس 15مہِ ہِجری منٛز۔ أسۍ چھِنا 1400، 1400، 1500 ؤری گٔے نا رسول اللہ صلی اللہ علیہ وسلمس ہِجرت کٔرمٕتِس وۄنۍ۔ آز چھُ 1447 ؤری۔ دَپان، أسۍ چھِ وٕنکیٚنَس 15مہِ ہِجری منٛز چھِ۔ وُنہِ قیامت آیہِ نہٕ کِہیٖنۍ نہٕ۔ ومع ذلك لم تقم الساعة۔ اور وُنیُک تام تہِ گٔے نہٕ قیامت واقع کِہیٖنۍ۔ تیٚلہِ کَتہِ چھِ یہِ قیامت جلدی؟ إذن فالذي مضى يكون كثيرا۔ لہذا اَتھ گُزریو واریاہ ٹایم۔ ولا يعلم به إلا الله۔ مگر اَسہِ چھِ پَتہ یہِ زانُن، اللہ تعالیٰ چھُ بہتر اَمیُک زانان۔ بلکہِ اَتھ چھُ اَکھ معنی علماء یی کوٚرمُت، اللہ تعالیٰ ہَس نزدیٖک چھِ قیامت یِژٕے۔ اور تُہۍ چھِو سَمجھان یہِ دوٗر۔ ومع هذا فإن الرسول عليه السلام مبعوث، کیٛازِ پیغمبر صٲبٕنۍ بعثت میلٕنۍ، نبوت میلٕنۍ، والساعة كما بين إصبعيه، جیسے دۄیو انگشتِ مبارکو سۭتۍ ہو، السبابة والوسطى، یعنی أن الأمر الساعة قريب جدا، رۄبَس نزدیٖک چھِ واریاہ نزدیٖک۔ اچھا، بیٛاکھ معاملہٕ چھُنہ، اگر أسۍ عقلہِ تہِ سونٛچو، أسۍ چھِ وَنان، ہے، قیامت، وۄنۍ چھا پَتہ، وُنہِ گٔے 1500 ؤری گٔے، خبر بیٚیہِ 1500 وُہٕرۍ بعد یِیہِ کِنہٕ 2000 وُہٕرۍ بعد، بہٕ زَن موٗدُس صُبحَس، مےٚ کَر گٔے قیامت؟ گٔے سٹارٹ۔ اِنسان موٗد، گٔے أمِس قیامت سٹارٹ۔ اچھا، یہِ کَمہِ خٲطرٕ تیٚلہِ دلالت کران؟ اگر پیغمبر صٲبن ووٚن نا قیامت چھِ، پتہٕ قیامت چھِ یِتھ پٲٹھۍ، وۄنۍ کَمہِ خٲطرٕ یہِ دلالت کران؟ اَکھ گوٚو کہِ قیامت چھِ قریٖب، بیٚیہِ کَمہِ خٲطرٕ دلالت کران؟ قیامت چھِ۔ سُہ چھِ، یہِ چھِ حقیٖقت چھِ، یہِ چھِ واضح۔ مطلب ریڈی کہِ؟ ہاے واہ، یَتھ منٛز چھِ حِرص اَسہِ پرٛوووک یِوان کرنہٕ، تیٚلہِ پَزِ اَسہِ عمل کَرٕنۍ۔ ییٚلہِ نہٕ قیامت زیادٕ دوٗر چھِ کِہیٖنۍ، ییٚلہِ ٹایم چھُ شارٹ، تیٚلہِ کیٛاہ پَزِ کَرُن؟ ییٚلہِ لایف چھِ شارٹ، تیٚلہِ کیٛاہ پَزِ کَرُن؟ فٲیدٕ تُلوس؟ آ، یی چھُ مقصد۔ اَصٕل چھُ حِرص یہِ اَمہِ منٛز۔ یہِ چھُ پرٛوووک یِوان کرنہٕ۔ ییٚلہِ قیامت چھو نزدیٖک، تیٚلہِ چھُ وُنہِ تہِ شیٚنٛگتھٕے۔ کانٛہہ کٲنٛسہِ وَنان مِثال ہرُد، أکیٛاہ آز چھِ أسۍ ہرُد چَلان، چھِنہ؟ خلقو ووٚٹھ، أسۍ چھِ وُنہِ شیٚنٛگتھٕے۔ تِمو نیوٗ چھٔمبِتھ تہِ، چھِنہ وَنان گَرِکۍ یی آز، فلانیو لوٗن تہِ، فلانیو گوٚنٛڈ تہِ، تِمو ووٚٹھ تہِ۔ اور تُہۍ چھِو وٕچھُن تماشی وٕچھان وۄنۍ۔ تہٕ لہذا یہِ مسئلہ ہے۔ تہٕ والغرض من هذا الحديث، تی وَنہِ شیخ۔ دَپان مقصد کیٛاہ اوس ییٚمہِ حدیثُک؟ حث الناس على العمل الصالح، لُکھ پرٛوووک کَرٕنۍ، ترغیب کَرُن، اُبارٕنۍ عملِ صالح خٲطرٕ۔ قبل، کَمہِ برونٛٹھ؟ أن تأتيهم الساعة، ییٚلہِ تِمن قیامت یی بغتة، اچانک، وهم لا يشعرون، یِمن آسہِ نہٕ شعوٗر تہِ، تصورٕے آسہِ نہٕ کوٚرمُت یِمو قیامت کیٛاہ یی ہا، اچانک گژھِ قیامت واقع۔ پتہٕ وَنہٕ ہن یَتھ کیٛاہ گوٚو اچانک، لیکن پتہٕ آسہِ نہٕ وقت۔ دارو چھِ اَسہِ کتاب الرقاق من صحیح البخاری، اور أسۍ ٲسۍ اَتھ منٛز 39ہِم باب پران، یَتھ زَن امام بخاری رحمہ اللہ ناو تھوٚو باب قول النبي صلى الله عليه وسلم بعثت أنا والساعة كهاتين۔ میٲنۍ بعثت یعنی نبوت میلٕنۍ اور بیٚیہِ قیامتُک یُن چھُ كهاتين، اِشارٕ سۭتۍ ہووُکھ پتہٕ کَمہِ کَمہِ، اَکھ گٔے سبابہ اور بیٚیہِ گٔے وسطی، یِمو دۄیو انگشتِ مبارکو سۭتۍ۔ اس کے بعد ثم قال البخاري، امام بخاری رحمۃ اللہ تعالیٰ علیہ، تو یہ ہم نے پڑھا حدیث نمبر 6503۔ تَمہِ پتہٕ چھُ حدیث نمبر 6504، یہِ چھُ یی، البتہ چھُ بیٚکِس سند سۭتۍ یہِ۔ حدثني عبد الله بن محمد هو الجعفي، حدثنا وهب بن جرير، حدثنا شعبة عن قتادة وأبي تياح عن أنس۔ ییٚتٮ۪ن چھُ صرف انس رضی اللہ تعالیٰ عنہ و ارضاه۔ اَمہِ برونٛٹھمِس رِوایتَس منٛز اوس سیدنا سہل، چھِ سہل بن سعد الساعدی رضی اللہ تعالیٰ عنہ۔ اور اَمہِ برونٛٹھ اوس شاید اَسہِ غالباً ابو ہریرہ رضی اللہ تعالیٰ عنہ غالباً۔ تو اَمہِ پتہٕ امام بخاری کران ذکر سیدنا انسس نِش، عن النبي صلى الله عليه وسلم أنه قال بعثت أنا والساعة كهاتين۔ حدیث چھُ سُے۔ گوٚو اَتہِ توٚر فِکرِ وۄنۍ، یہِ چھُ حدیث نمبر 6503 چھُ، 6504 چھُ، اور وۄنۍ چھُ 6505، اَتھ منٛز چھُ حدثني يحيى بن يوسف۔ اچھا، ییٚتٮ۪ن چھُ وۄنۍ ابو ہریرہ یَتھ رِوایتَس منٛز۔ أخبرنا أبو بكر عن أبي حصين عن أبي صالح عن أبي هريرة۔ گوٚو تیٚلہِ چھُ اَسہِ یہِ رِوایت سیدنا سہل سٕنٛدِ ذٔریعہٕ، یِتھَے پٲٹھۍ چھُ اَسہِ یہِ سیدنا انس رضی اللہ تعالیٰ عنہ سٕنٛدِ ذٔریعہٕ اور سیدنا ابو ہریرہ سٕنٛدِ ذٔریعہٕ، ترٛٮ۪شوٕنی چھِ الفاظ کُنی۔ ٹھیٖک؟ یعنی بعثت أنا والساعة كهاتين، یعنی إصبعين، پتہٕ چھِ وَنان راوی پانے یا امام بخاری صٲب، یعنی إصبعين تابعه إسرائيل عن أبيه۔ اور اسرائیل، یہِ چھُ بیٛاکھ اکھ راوی، تو یہ اسرائیل بھی ابی حصین سے بیان کرتے ہیں۔ گوٚو اَتہِ توٚر فِکرِ کہِ یِم سٲری تہِ۔ لیکِن پَتہٕ کَتہِ چھِ بۄنہٕ کَنہِ وَنان اَسہِ ابن عثیمین صٲب، دَپان، رواة هذا الحديث عن الرسول ثلاثة۔ نبی رحمت صلی اللہ علیہ وسلم نِش بوٗز یہِ حدیث کٔژو؟ ترٛیٚیو صحابیو۔ سہل، یعنی سیدنا سہل بن سعد الساعدی، و انس، یعنی انس ابن مالک، و ابو ہریرہ، بیٚیہِ سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہم اجمعین۔ فیکون هذا الحدیث علی قاعدۃ المحدثین لیس متواترا۔ مگر یاد تھٲیزیو، یِتھِس حدیثس چھِنہٕ اَسہِ محدثن ہٕنٛدِس قٲعدس منٛز وَنان متواتر۔ کیوں؟ کیونکہ متواتر اس روایت کو کہتے ہیں جس کے رواۃ ہم گن نہیں سکتے۔ یہاں تو ہم گن رہے ہیں، تین ہی صحابہ ہے، تو اب یہ کون سی روایت ہوگی؟ خبر واحد۔ لیکن خبر واحد تہِ کٔژ قٕسم چھِ؟ ترٛےٚ۔ کُس کُس؟ مشہوٗر، عزیٖز تہٕ غریٖب۔ ٹھیٖک؟ یہِ کُس چھُ وۄنۍ؟ یہِ چھُنہ ترٛےٚ چھِنہ یَتھ منٛز رُواتَن منٛز؟ مشہوٗر۔ نہ، یہِ ترٛایہِ یَلہٕ پاور۔ وَإِنَّمَا هُوَ مَشْهُورٌ، لہذا چھِ یہِ کۄس رِوایت؟ مشہوٗر رِوایت۔ یَتھ کم سے کم أکِس طبقس منٛز کٔژ رُوات گژھن آسٕنۍ؟ ترٛےٚ۔ إِلَّا إِذَا كَانَ قَدْ جَاءَ فِي غَيْرِ الْبُخَارِيِّ بِرِوَايَةٍ أُخْرَى فَهُنَا قَدْ يُحْكَمُ لَهُ بِالتَّوَاتُرِ۔ مگر پتہٕ ییٚلہِ امام بُخاریَس ورٲے کٔر نا باقیو محدثینو یہِ رِوایت، پتہٕ چھِ اَتھ باقین طبقاتن منٛز تواتر تیٚلہِ۔ لیکن صحابن ہٕنٛدِس طبقس منٛز کٔژ چھِ؟ ترٛےٚ صحابی۔ چھوڑ دیجیے اب، یہ تو روایت وہی ہے۔ ثم قال البخاری، دپان امہِ پتہٕ ہسا چھُ امام بخاری رحمۃ اللہ تعالیٰ علیہ باب، أمۍ چھُ 40مِس تھوٚومُت ناو صرف کیٛاہ؟ باب۔ اصل چھُنہٕ یہِ باب کینٛہہ۔ اَسہِ وَنہِ ابن حجر صٲب، دَپہِ باب سۭتۍ چھُ مُراد ییٚتٮ۪ن فصل۔ وفی نسخة، دَپان بیٚکِس نُسخَس منٛز چھُ آمُت باب طلوع الشمس من مغربها۔ بابَس کیٛاہ چھُ ناو؟ ییٚمہِ ساتہٕ آفتابُک طلوع نیرِ مغرب کِنۍ۔ آز کَپٲرۍ گژھان طلوع؟ مشرق کِنۍ۔ ییٚمہِ ساتہٕ مغرب کِنۍ نیرِ، اورٕ آسہِ قیامت۔ قال ابن حجر، ابن حجر رحمہ اللہ کران بیان، دَپان قوله، امام بخاری صٲبُن یہِ وَنُن باب، باب ژھوٚرُے باب اَنُن، کذا للاکثر بغیر ترجمة، دَپان أمۍ چھُ یہِ کوٚرمُت واریاہَن جایَن، اور أمۍ چھُنہٕ پَتہٕ اوٚنمُت تَتٮ۪ن کانٛہہ تَتھ تحت کانٛہہ عنوانہ۔ تو باب طلوع الشمس من مغرب، لیکن باقیو چھُ ووٚنمُت، مثال، کشمہینی چھُ اکھ محدث، اکھ امام روٗدمُت، یِمو زَن شرح چھِ کٔرمٕژ، یِمو چھُ لیوٚکھمُت، اَتٮ۪ن ہسا چھُ مُراد امام بخاری صٲبَس باب طلوع الشمس من مغربها۔ الف ہا کیٛاہ گوٚو؟ انتہى کلامہ، یعنی امام کشمہینی صٲبُن کلام مۄکلیو اَتٮ۪ن۔ وسبق لنا، دَپان پَتھ کُن چھُ اَسہِ یہِ گُزریومُت، ان البخاری رحمہ اللہ اذا قال، ییٚمہِ ساتہٕ امام بخاری صٲب آسہِ نا صحیح بخاری منٛز لیکھان باب، ولم یذکر الترجمة، پتہٕ آسہِ نہٕ تَتھ بابَس تحت عنوان اَنان، فہو بمنزلة الفصل، یہِ چھُ آسان اصلی فصلُک مُراد۔ یہِ چھُنہٕ نوٚو کانٛہہ باب، یہِ چھُ آسان اصل فصل، یِتھ پٲٹھۍ چیپٹرز چھِ آسان پتہٕ۔ تو باقی یہ جیسے باقی محدثین کیا کرے، وہ لاتے ہیں کتاب الطہارہ، چھِ یہِ وَنان، دَپان کینٛہہ چھِ وَنان ابواب الطہارہ، کینٛہہ چھِ وَنان کتاب الطہارہ۔ امام بخاری صٲب چھُ کَران صرف بابٕے یوت۔ اب چھوڑ دیجیے اس کو۔ ہم آئیں گے ڈائریکٹ حدیث نمبر 6506، 6506۔ ثم قال البخاری، اَمہِ پتہٕ ہسا چھُ امام بخاری رحمہ اللہ وَنان، حدثنا ابو الیمن، اخبرنا شعیب، حدثنا ابو زناد، عن عبد الرحمن، عن ابی ہریرہ۔ گوٚو روایت چھِ سیدنا ابو ہریرہ رضی اللہ تعالیٰ عنہ سٕنٛز۔ ان رسول اللہ صلی اللہ علیہ وسلم قال، لا تقوم الساعة، تیوٗت کال گژھِ نہٕ قیامت واقع، تیوٗت کال یی نہٕ قیامت، حتى تطلع الشمس من مغربها، یوٗت کال نہٕ آفتاب طلوع گژھِ مغرب کِنۍ، آفتاب کھسہِ مغرب کِنۍ۔ فإذا طلعت، ییٚمہِ ساتہٕ وۄنۍ یہِ طلوع گژھِ مغرب کِنۍ، فرآها الناس آمنوا أجمعون، اَمہِ وِزِ اَنَن سٲری لُکھ ایمان۔ مگر یہِ ایمان دِیا فٲیدٕ؟ ہرگز نہٕ۔ کیٛازِ؟ فذلك حين، یہِ چھُ سُے وقت یَتھ مُتعلِق قرآن چھُ وَنان سورہ انعامَس اندر، لا ينفع نفسا ایمانها۔ اَمہِ وِزِ دی نہٕ کٲنٛسہِ نفسَس پَتہٕ ایمان اَنُن فٲیدٕ، ییٚلہِ آفتاب کَپٲرۍ نیرِ؟ مغرب کِنۍ۔ لم تكن آمنت من قبل او كسبت في إيمانها خيرا۔ یا ییٚمۍ نہٕ اَمہِ برونٛٹھ آسہِ ایمان اوٚنمُت، وۄنۍ اَنہِ ہا سُہ آفتاب کھسنہٕ وِزِ، ییٚلہِ یہِ مغرب کِنۍ نیرِ، پَتہٕ اَنہِ ہا ایمان، یہِ ایمان لَگہِ نہٕ وۄنۍ۔ یا ییٚمۍ ایمان چھُ اوٚنمُت، مگر عملہٕ منٛز روٗد کیٛاہ؟ پَتھ۔ وۄنۍ دَپہِ ہا، بہٕ کَرٕ ہا وۄنۍ نیک عملہٕ، تِم عملہٕ تہِ یِن نہٕ وۄنۍ قبوٗل کَرنہٕ۔ ولتقومن الساعة، اور قیامت کِتھ پٲٹھۍ گژھِ واقع؟ قد نشر رجلان ثوبهما، زٕ نفر چھِ، یِم چھِ گٔمٕتۍ پَلو ہیٚنہِ۔ رجلان ثوبهما بينهما، یِم چھِ وۄنۍ کران اکھ أکِس سۭتۍ سودا۔ یِتھ پٲٹھۍ تُہۍ چھِو نا وٕچھان، کپر وٲلِس چھُ ترٛاوان تھان برونٛٹھ کَنہِ، وٕچھ حظ، یہِ گوٚو یہِ، یہِ گوٚو یہِ، یہِ گوٚو یہِ۔ اچھا، نبی رحمت صلی اللہ علیہ وسلم کوٚر بیان، دَپان، فلا يتبايعانه ولا يطويان۔ وُنہِ آسہِ بَے تہِ گژھنَے، یعنی یَتھ پٮ۪ٹھ یِمو لاسٹَس کوٗتاہ کیٛاہ، ہُہ کوٗتاہ وَنہِ، یہِ کوٗتاہ، ہیگلِنٛگ آسہِ چَلان، اور وُنہِ آسہِ أمِس یہِ تھان وَٹنَے، قیامت گژھِ واقع۔ ولتقومن الساعة، یِتھَے پٲٹھۍ گژھِ قیامت واقع۔ وقد انصرف الرجل بلبن لقحطه فلا يطعم۔ نفر چھُ گوٚمُت گاو چاونہِ، اوٗنٛٹ چاونہِ، یہِ چھُ اورٕ پَکان دۄد ہٮ۪تھ واپَس، وۄنۍ دِیہِ ہا أنٛدٕرۍ کَنۍ عیالَس یا پانہٕ چیٚیہِ ہا دۄد یا چایہِ ترٛایہِ ہا دۄد، یوٗت یِیَس نہٕ موقعہٕ کِہیٖنۍ نہٕ۔ وَلَتَقُومَنَّ السَّاعَةُ، یِتھَے پٲٹھۍ آسہِ قیامت تیٖژ جلدی، وَهُوَ یَلِیطُ حَوْضًا، نفرَن چھُ کوٚرمُت حوض اَکھ، کیوٗر اَکھ، أمۍ چھُ آب کوٚرمُت جمع۔ مقصد چھُس جانوَرَن چاناوٕنۍ ترٛیش یا پانَس آسٮ۪س آب ضوٚرَتھ، فَلَا یَسْقِی فِیهِ، وۄنۍ چاہے یہِ ترٛیش، اَمہِ برونٛٹھ گژھِ قیامت، بلکہِ اَمہِ کھۄتہٕ زیادٕ نزدیٖک آسہِ قیامت۔ وَلَتَقُومَنَّ السَّاعَةُ، ییٖژاہ جلدی گژھِ قیامت۔ وَقَدْ رَفَعَ أَحَدُکُمْ أُکْلَةً، نفرَن چھُ تُلمُت بَتہٕ میوٚنٛڈ، لُقمہٕ اَکھ چھُن تُلمُت۔ یہِ کوٚت چھُس واتناوُن؟ چٲنٛٹِس تام۔ اَتھ کوٗتاہ کال لَگیو توٚتام لینٛڈ کَرنَس؟ کَمٕے لَگہِ ہَس نا؟ مگر دَپان، إِلَىٰ فِیهِ فَلَا یَطْعَمُهُمَا، أمِس آسہِ وُنہِ یہِ کھٮ۪نَے تہٕ قیامت گژھِ واقع۔ قول النبی، رسول اللہ، وۄنۍ کَرِ شرح اَسہِ ابن عثیمین رحمہ اللہ۔ دَپان نبی رحمت صلی اللہ علیہ وسلم سُنٛد یہِ فرمان، لا تقوم الساعة حتى تطلع الشمس من مغربها۔ ہے، توٚتَتھ تام نہ سا گژھِ نہٕ قیامت واقع، توٚتام یی نہٕ قیامت، یوٚت کال نہٕ آفتاب نیرِ مغرب کِنۍ۔ والشمس الآن تطلع من المشرق۔ وٕنکیٚنَس کَپٲرۍ چھِ نیران آفتاب؟ مشرق کِنۍ۔ وتغرب في المغرب۔ غروب کَپٲرۍ گژھان؟ مغرب کِنۍ۔ وسخر، رۄب دِوان اَمیُک اِشارٕ، دَپان، وسخر لكم الشمس والقمر دائبين۔ اَسہِ ہسا چھُ تھوٚمُت مسخر۔ کُس؟ آفتاب تہٕ زوٗن، یِم چھِ أتھۍ پنٛنِس مدارَس منٛز پَکان۔ یِمَن یۄس یہِ آمٕژ چھِ فطری طور اللہ تعالیٰ سٕنٛدِ طرفہٕ ڈایریکشن، یِم چھِ تٔتھۍ ڈایریکشنَس پٮ۪ٹھ، مگر وقت اَکھ واتہِ، اَتہِ گژھِ اُلٹہٕ۔ وهذا شأنها دائما، یہِ روزِ ہمیشہِ۔ آفتاب نیرِ صُبحٲے مشرق کِنۍ، لوسہِ کَپٲرۍ؟ مغرب کِنۍ۔ مگر ولكن الله عز وجل إذا أراد إنهاء الدنيا، ییٚمہِ ساتہٕ اللہ تعالیٰ یژھِ نا وۄنۍ دُنیا ختم کَرُن، دُنیاہَس اینڈ کَرُن، ردها إلى حيث جاءت، یہِ کَڑِ تٔمِس تَتہِ پٮ۪ٹھ واپَس، یَپٲرۍ یہِ گژھان چھُ۔ لأنها الآن تذهب، تِکیٛازِ وٕنکیٚنَس چھُ یہِ نیران، وتسجد، اور اَمہِ پَتہٕ چھُ سجدٕ کَران یہِ کَتہِ؟ تحت العرش۔ ساینٹِفِکلی کیٛاہ وَنو أسۍ؟ یہِ چھُ نیران مشرق کِنۍ، لوسان مغربَس۔ ایٖمانِکلی کیٛاہ وَنو أسۍ؟ اِسلامِکلی کیٛاہ وَنو أسۍ؟ یہِ چھُ اللہ تعالیٰ سٕنٛدِس عرشَس تَل کَنۍ ترٛاوان سجدٕ، اور پَتہٕ چھِ أمِس بیٚیہِ اِجازت دِوان، یہِ چھُ بیٚیہِ کھسان پَتہٕ مشرق کِنۍ۔ یہِ روزِ قیامتَس تام، یوٚت کال قیامت یی۔ وتستأذن من الله، پَتہٕ چھُ أمِس آسان اِجازت رۄب سٕنٛدِ طرفہٕ، کھس سا بیٚیہِ مشرق کِنۍ، یہِ بیٚیہِ ژٕ عرشَس نِش، پَتہٕ کر مےٚ سجدٕ۔ فإذا رآها الناس هكذا آمنوا، ییٚلہِ وۄنۍ لُکھ وٕچھن نا مغرب کِنۍ نیران آفتابَس، یِم اَنہٕ ہن وۄنۍ ایٖمان۔ مگر لأنهم يعلمون أنه ليس هناك قدرة، مگر یِمن لگہِ پتہ کہِ وۄنۍ چھُنہٕ اَسہِ استطاعت تردها من مغرب، کَتھ چھَنہٕ استطاعت أسۍ ہٮ۪کو یہِ مغرب واپس أنِتھ مشرق کِنۍ، کیٛازِ یہِ کَپٲرۍ لوسہِ وۄنۍ مغرب کِنۍ؟ إلا الله عز وجل، سوائے چھُ اللہ تعالیٰ ہَس یہِ طاقت۔ ولكن حينئذ، تَمہِ وِزِ کیٛاہ آسہِ حالت؟ لا ينفع نفسا إيمانها، تَمہِ وِزِ دِیہِ نہٕ کٲنٛسہِ نفسَس ایٖمان اَنُن فٲیدٕ۔ لم تكن آمنت، ییٚمۍ نہٕ ایٖمان آسہِ اوٚنمُت من قبل، اَمہِ برونٛٹھ۔ أو كسبت في إيمانها خيرا، یا ایٖمان آسٮ۪ن اوٚنمُت مگر وُنہِ آسٮ۪ن نہٕ صالح اعمال کَرِمَژ، وۄنۍ دِیَس نہٕ صالح عمل کرنہٕ فٲیدٕ۔ گوٚو موقعہٕ چھُ، یوٚت کال آفتاب نیرِ مغرب کِنۍ، تیوٗت کال چھُ موقعہٕ۔ ییٚلہِ مشرق کِنۍ چھُ نیران، تیوٗت کال چھُ موقعہٕ۔ اگر مغرب کِنۍ درٛاو، مۄکلیو موقعہٕ اِنسانَس۔ حتى المسلم العاصي، عاصی کُس گوٚو؟ گۄناہ گار مُسلمان۔ إذا تاب من معصيته في ذلك الوقت، یہِ تہِ کَرِ ہا وۄنۍ توبہٕ یِمو گۄناہو نِش اَمہِ وِزِ، ییٚمہِ ساتہٕ آفتاب نیرِ وۄنۍ مغرب کِنۍ، دَپان، لا تقبل توبة، أمۍ سُنٛد توبہٕ یی نہٕ قبوٗل کرنہٕ۔ لأنها توبة بعد نزول الآيات، تِکیٛازِ أمۍ لاجیو وۄنۍ توبہٕ کرُن، مگر اللہ تعالیٰ سٕنٛز نِشٲنی گٔے ظٲہِر۔ یۄس زَن قیامت چو نِشٲنیو اَندر چھِ نا 10 بَجہِ علامت، تِم علامت گٔے وۄنۍ نٲزِل۔ فلا تنفعه، کٕہٕنۍ فٲیدٕ یی نہٕ أمِس۔ كما قال النبي، یِتھ پٲٹھۍ نبیو فرمو صلی اللہ علیہ وسلم، لا تنقطع الهجرة حتى تنقطع التوبة۔ تیوٗت کال چھَنہٕ ہِجرت بنٛد کینٛہہ، یوٗت کال توبہٕ چھُنہٕ بنٛد کینٛہہ۔ ہِجرت چھُ توٚتام، یعنی ہِجرت کۄس ہِجرت چھُ مُراد؟ گۄناہو نِش باز یُن۔ چھُنہ ہِجرتس ووٚن اَسہِ پٔتمہِ لٹہِ قٕسم چھِ، گۄناہ نِش باز یُن ہِجرت۔ یوٗت کال توبٕکۍ دروازٕ چھِ یَلہٕ۔ ولا تنقطع التوبة، مگر تیوٗت کال چھُنہٕ توبہٕ بنٛد کینٛہہ، توبٕکۍ دروازٕ بنٛد کینٛہہ، حتى تخرج الشمس من مغربها، یوٗت کال آفتاب کھسہِ کپٲرۍ؟ مغرب کِنۍ۔ گوٚو تیوٗت کال روزِ کَمیُک؟ توبٕکۍ دروازٕ تہِ۔ مگر یُتھُے آفتاب نیرِ وۄنۍ مغرب کِنۍ، یہِ گژھِ طلوع، توبٕکۍ دروازٕ تہِ گٔے بنٛد۔ دَپان، وفي هذا الحديث أيضا، اَتھ حدیثس منٛز چھُ اَسہِ میلان بیٛاکھ رہنمٲیی، دليل على أنها تأتي بغتة، کہِ قیامت یی اچانک۔ اَسہِ پوٚر نا اَمہِ برونٛٹھ تہِ حدیث، قیامت کیٛاہ یی؟ یہِ یی آل آف سڈن، یہِ یی اچانک۔ قال صلى الله عليه وسلم، تَوَے دِژ پیغمبر صٲبن مثال، ضاربا مثال الاول۔ گۄڈٕنِچ مثال کیٛاہ ووٚنُکھ؟ "ولتقومن الساعة وقد نشر رجلان ثوبهما بينهما"۔ زٕ نفر آسَن سودا کران پَلوَس، وُنہِ آسہِ پَلو وۄہرٲوتھٕے، "فلا يتبايعانه ولا يطويانه"۔ وُنہِ آسہِ تِمن پَلو تہِ وَٹنَے، وُنہِ آسہِ فِکسٕڈ باے تہِ گژھنَے، قیامت گژھِ واقع۔ دوٚیِم مثال، "والمثال الثاني لتقومن الساعة وقد انصرف الرجل بلبن لقحطه فلا يطعم"۔ أمۍ آسہِ دۄد ہیوٚتمُت، مگر وُنہِ آسہِ دۄد استعمال کرنَے۔ یعنی رجل حلب لقحطه ثم ذهب بالإناء، اوٚنُن بانس منٛز، چھُنہ اَنان کُنہِ بانس منٛز دۄد، ليشرب، پتہٕ چیٚیہِ ہا، فلا يمكنه ذلك فتقوم القيامة، أتھۍ سۭتی گژھِ قیامت واقع۔ ولتقومن الساعة، اور ییٖژاہ گژھِ قیامت واقع، اَمہِ ساتہٕ گژھِ قیامت ییٖژاہ جلدی واقع، وهو يليط حوضه، نفرن چھُ حوض کھوٚنمُت، فلا يسقي فيه، مگر یہِ ہیٚکہِ نہٕ ترٛیش چانٲیِتھ۔ یعنی يليط أي يصلح، ليصب الماء فشرب الإبل۔ یِم ٲسۍ بَناوان، یِتھ پٲٹھۍ چھِنہ بَناوان ییٚتہِ آز سٲنٛدٕر، یَتھ أسۍ وَنان چھِ۔ نَلکہٕ چھُنہ آسان کُنہِ ساتہٕ، پَتہٕ چھِ أسۍ بَناوان تَتھ أنٛدۍ أنٛدۍ سٲنٛدٕر۔ یِم ٲسۍ بَناوان کٔمۍ سٕنٛدِ خٲطرٕ؟ اوٗنٹَس خٲطرٕ یہِ۔ دَپان ییٚمہِ ساتہٕ اوٗنٹَس یہِ ترٛیش وٕنہِ دِنَے، قیامت گژھِ۔ وأشد منها، دَپان یِمو کھۄتہٕ تہِ چھِ سخت تریٖن یہِ معاملہٕ۔ یعنی جلدی کۭژاہ آسہِ قیامت؟ ولتقومن الساعة وقد رفع أكلته إلى فيه فلا يطعمها۔ نفرن چھُ تُلمُت بَتہٕ میوٚنٛڈ، یہِ چھُ أمِس ٲسَس کُن نیُن، ٲسَس تام آسہِ وُنہِ واتنَے، قیامت گژھِ واقع۔ أي أن الطعام بين يديه، یہِ آسہِ أمِس اَتھَن درمیان، وقد رفع أكلته، تُلُن یہِ میوٚنٛڈ، فتقوم الساعة، أتھۍ سۭتۍ گٔے قیامت واقع، وهو رافع يده، مگر أمۍ سُنٛد اَتھٕ روٗد أتی۔ اَتھٕ روٗد أتنی، أمۍ ہیوٚک نہٕ یہِ نِتھ۔ وحينئذ يموت كل العالم۔ مگر یہِ تہِ شاید یِہوٚے نفر مَرِ، ییٚمۍ یہِ بَتہٕ میوٚنٛڈ تُجے، یہِ مَرِ سورُے دُنیا۔ وليس هذا الرجل فقط، یِہوٚے یوت مَرِ نہٕ کینٛہہ، بل كل العالم يموت مرة واحدة۔ اَمہِ وِزِ مَرِ سورُے دُنیا۔ آو سمجھ؟ وهذا يفسر قول الله، دَپان یِہوٚے چھِ تفسیٖر اللہ تعالیٰ سٕنٛدِس یَتھ فرمانَس، یُس قیامتَس مُتعلِق رۄبَن ووٚن، أن الساعة لا تأتيكم إلا بغتة۔ یہِ یی نہٕ یہِ، مگر یہِ یی اچانک۔ لكن لها أشراط متقدمة، مگر اَمہِ برونٛٹھ یِن کینٛہہ اَمہِ چہِ نِشٲنی۔ اَمہِ برونٛٹھ کیٛاہ یِن؟ اَمہِ چہِ نِشٲنی۔ تِم چھِنہ اَسہِ پَتہ، 10 بجے نِشٲنی، اَکھ گٔے ہُم، یِم گٔمژٕ چھِ پَتھ کُن، بیٛاکھ گٔے یِم وٕنکیٚنَس یِمَن منٛز شِدت چھِ یِوان۔ پٕلَس گٔے لاسٹٕچ بَجہِ 10 نِشٲنی یِم قیامت چھِ آسان، تِم آسان گٔمژٕ اور قیامت گژھِ واقع۔ وإنما قال ذلك لأنه قد يستبعدها الناس، لُکھ کیٛاہ دَپان؟ یہِ چھِ واریاہ دوٗر۔ فإذا هي قد بغتتهم، مگر یہِ یی یِمَن پٮ۪ٹھ اچانک۔ لُکھ آسان سَمجھان، وۄنۍ چھَنہٕ کَتھَے، وۄنۍ کَر یی قیامت، وۄنۍ چھَنہٕ پَیی، اچانک گژھِ قیامت واقع۔ نسأل الله، أسۍ چھِ اللہ تعالیٰ زارٕ پار کران، أن يحسن لنا ولكم الخاتمة، تۄہہِ تہٕ مےٚ گٔژھِن حسن الخاتمہ، سون اینڈ گٔژھِن، سون خاتمہٕ گٔژھِن رٕژرَس پٮ۪ٹھ۔ آمیٖن۔ بیٚیہِ اَمہِ برونٛٹھ ییٚلہِ سٲری مَرَن، أسۍ گژھو تَمہِ برونٛٹھ مَرٕنۍ۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك۔